تاجدارن بُلوو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یہِ گٔے نا گرٕ واجِنۍ؟ فرموس، عائشہ، ژٕ کر تٔے کٲم، تکلیف آے چھُ از رسول نازنین۔ از ون تٔے پننِس باب صٲبس، پننِس صدیق اکبرس، سُہ پرنایہِ میانٮ۪ن یارن نماز۔ یہِ چھُوا؟ عائشہ صدیقن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تس نہ حض درِ نہٕ ہارٹ کینٛہہ، تس نہ حض درِ نہٕ دِل کینٛہہ۔ یہِ ممبر رسول چھُنہٕ سہل کینٛہہ، یتھ ممبرس پٮ۪ٹھ کھسُن چھُنہٕ سہل کینٛہہ۔ للہِ چھُنہٕ غلط ووٚنمُت کینٛہہ۔ کٔمۍ؟ کٔمۍ؟ تٔمۍ چھُ ووٚنمُت، شِو تہٕ شیطان أکسٕے گرسٕے، بلکہِ شیطان وُچھ مےٚ پٮ۪ٹھ ممبرسٕے۔ مثلاً، ژےٚ کِتھ پٲٹھۍ کوٚرُتھ یہِ کلام؟ لُکھ ما دِنَے حُکمِ کُفر؟ دوٚپُن، ادا دیٖنو، ولا بوز، اَمے للہِ کوٚر، لۄکُٹ پِشاب چھُ، بَوُل چھُ، یِہوٚے چھُ أکِس نٔٹِس منٛز۔ کتھ منٛز چھُ؟ کتھ کٔرۍزیو مےٚ سۭتۍ، کتھ منٛز چھُ؟ أمۍ تُل یہِ نوٚٹ تہٕ نیوٗن کۄلہِ پٮ۪ٹھ۔ یہِ چھِ اتھ نیٚبرۍ کِنۍ مانجان یہِ لل دٮ۪د۔ دوٚپہس، ہے للی، گٔے کیٛاہ؟ أنٛدرَے چھُ لۄکُٹ پِشاب اتھ نٔٹِس منٛز تہٕ نیٚبرۍ کِنۍ چھکھ مانجان۔ دوٚپنکھ، کٔرِوٕے ژھوٚپہٕ، ٲخٕر زمانہٕ کریا کار۔ مولوی۔ نیٚبرۍ آسہِ شکل، کتھ کر مےٚ سۭتۍ، نیٚبرۍ آسہِ، مگر أنٛدرٕ نہ آسہِ نہٕ یہِ کوٚر گوٚمُت کینٛہہ۔ تاجدارن تہِ فرموو، بوز، بوز، واریاہ وقت لگہِ، مگر کتھ تھٲیزِ توجہس منٛز۔ ییٚتہِ چھُوا سٲری؟ توجہ چھُوا مےٚ؟ کتھ کٔرۍزیو بڑٕ انڈرسٹینڈ۔ مثلاً یہِ کتہِ اوٚنُتھ؟ یہِ علم کتہِ اوٚنُتھ؟ دوٚپُن، ہو وقتٕکۍ مولویو، ژےٚ نا چھے نہٕ پتہ تَلَن علمدارس کُس؟ کس؟ مس ہے ہاے، ژےٚ چھی ونان از کینٛہہ لوٗکھ لٔلی، دپان لل دٮ۪د ٲس کٲفرٲنۍ۔ ہتا لل دٮ۪دِ دیُت دۄد شیخ العالمس رحمت اللہ تعالیٰ علیہس۔ دوٚپنس، ہتا ییٚلہِ نہٕ یہِ نہٕ منٛدچھاکھ چٮ۪نہٕ، کیٛازِ چھُکھ منٛدچھان؟ مےٚ دوٚپمس، وَن شیخ العالمو، یہِ معرفتُک سبق کتہِ میلُے؟ دوٚپُن، یوٗتاہ نہ مِلے نہٕ کینٛہہ اگر نہٕ لل دۄد دِیہِ۔ مےٚ پتہٕ کتہِ لوٚبتھن؟ علمدارو، ییٚمِچ فِکر ٲسٕے، ژےٚ کتہِ لوٚبتھن؟ دوٚپُن، وقتٕکۍ مولویو، ژےٚ کتیو گٔیے پتہ؟ دوٚپُن، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پننُے پان۔ کتہِ تری وۄنۍ فِکرِ؟ وجود اندرے موجود میولوم۔ دوٚپُن، سُہ اوسمُت مےٚ اندرے۔ بڑِ ون، سُہ اوسمُت مےٚ یُس بہٕ ژھانڈان اوسن۔ تٔمۍ ہا دیُتنم آلو ہیو شیخ العالمو۔ بوزان چھُوا؟ رحمت اللہ تعالیٰ علیہ، گژھ گژھ ژٕ گوٚو کامیاب۔ پتہٕ ووٚن علمدارن، دوٚپُن، ہاے ہاے، ییٚلہِ قیامتُک دۄہ لگہِ، بڑِ ون، ییٚلہِ رٕتٮ۪ن رٕتٮ۪ن علٲیِت ژارن، تھر چھم لگما گۄناہگارن سۭتی، پُلہِ صراطس پار ییٚلہِ تارن، اُمید چھم ژوٚن یارن سۭتی۔